السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو مچ امید کہ تُہ اسی سری ٹھیک پٹ اصل پٹ اسو وریا کریو عافیت سان اسو اور دوستو آج کر بو تہ برکن اخ ویڈیو کلپ اخ پلے یس یم سے تُہ سٹھا ایموشنل چ گچھو کہ سن سماجس کیا چ آج کل گمو اور یہ چ ویڈیو کلپ اخ یس حافظ عادل صبح چھ اور دوستو بہ کر تہ برکن سو ویڈیو کلپ اخ پلے مگر ویڈیو وچھن برو چھو تہ میانہ طرف یہ لکٹ ریکویسٹ اگر تھی میانہ چینل پہ ونی تام نو چھو تیل کرزو چینل ضروری سبسکرائب وچھو تہ گڑی ویڈیو کلپ پانن شرم ہے ہس بدکاری مس کیا چلو یت قومس جوانن مس بدکاری چائے وہ قوم ہار گیا اب بادشاہ چھ سانہ ہسٹری مس گزرومت صلاح الدین ایوبی رحمت اللہ علیہ أمس آپ پرسن حضرت اگر اس کا ملک آش فتح کرو جنگ وروئی نگش پین تیر کمانی ضرورت نگش پین تلوار ہی ضرورت اس کت کٹ کرو انز فتح صلاح الدین ایوبی چک فرماون اگر کا قوم تلوار وروئی تیر کمان وروئی آش فتح کرو اس قوم میں بے حیائی ڈال دو جوانوں میں یم قوم کن جوانن مز بے حیائی چاہے بدکاری چاہے اور بدکاری ہند عاشق بنے سو قوم گو پتا کیونکہ یم چھ کھوکھل یم کیا چھ زنا چھ اکر راو راو زنا چھ ایمانس چھل چھانگر کر یہ چھ ژٹ تراون ایمانس یت کٹ کنڈن مز چھ نہ اس پھمب کڑن سُہ کِتھ کٲٹھۍ نیران دۄہ ترٲیِتھ ییٚمِس جوانس بدکٲری ہِنٛز لت لٔج یِتھے کٲٹھۍ چھُ ایمان دۄہ ژھرِتھ نیران تٔمۍ سٕنٛدِ وجوٗد منٛز بدکٲری تہٕ ایمان چھِنہٕ أکِس شٲے روزان یِم چھِ زِد پانہٕ ؤنۍ یِتھ کٲٹھۍ دۄہ تہٕ راتھ چھِ زِد یِتھے کٲٹھۍ چھُ ایمان تہٕ بدکٲری اور بدکٲری چھُ واریاہ سزا گۄڈنیُک سزا یُس تَتھ اُمَتَس یہِ ترٛاونہٕ اِزا نبی اکرم صلی اللہ علیہ وسلم فرمو اِزا ظہر الزنا ظہر الفقر والمسکنہ فرموک یَتھ قومَس منٛز بدکٲری عام گٔے تَتھ قومَس چھُ یِوان ریٖزِق تُلنہٕ کیٛاہ چھُ یِوان تُلنہٕ ریٖزِق ریٖزِق یِوان تُلنہٕ آز وٕچھِو تُہۍ بِزنِس وٲلۍ کۭتیاہ چھِ گَرَس منٛز أسۍ پرٛٮ۪تھ کٲنٛسہِ چھُ دُکان چلان مُلٲزِم چھِ مگر رِزقَس چھِ بٮ۪بَر کٔتھی پوشنُے چھُنہٕ مال کُنہِ چھا نُنُے چھُنہٕ